نیوز 18 کس گراؤنڈ زیروس مز تہد خیر مقدم فیروزوانی سب سروش کفیل ناظرین آج عید عید مبارک اس آمت یتن چلڈرن پارکہ مز مزید ہاؤ تہ آج آج گاؤں شہروں پہ لوک آمت بہن تہ تر وری گئی لگ بھگ تر ساڑ تر وری پہ کووڈ آو لوک اس نیت کن ہکان نبر نیرت کی آج لگ بھگ تری وری لوک یت نبر درامت اقبال پارکہ مز آمت ڈل لیکس پہ آج واریہ رش حالانکہ موسم تہ اس رات ٹھیک کی بچے اس تم تہ تھوڑا پریشان آج گامو شہروں پہ یہ اقبال پارکہ مز بچ آمت چلڈرن پارکہ مز بچ آمت ولو اس ہاؤ تہ یت کیا ماحول ونکن عید ہند تھی ون تو تہ کیا ناؤ مے ناؤ عاطف اچھا عاطف یہ ورنہ تھی موسم رو تھوڑا خراب عید ہک من شر اصل پہ کی آج تھی آمت اقبال پارکہ مز یور بچن ست عید منانے شکر خدا کن موسم آج ٹھیک آج سری بچہ آمت بیس فیملی ویملی آمت آج ساری دورین پہ نفر آمت یہ باسان آج یہ رش واریہ زیادہ رش ون اقبال پارکہ مز تس واریہ رش یہ جول وول ساری فیملی تھی ہوں پان تہ وچت یہ کس فیملی یہ کچھ بھیڑ آج مے ون تو اخ تھی گڈ گوس زاس کنو پہ پتہ یل کووڈ آو واریہ مطلب اتھ کن ہیک نہ لوک یت کی نبر نیرت کی عید پہ یم لٹ وچھو اس اگر تری ساڑ تری وہر درائے آج لوک نبر عید منو ماحول کیتھ چھ تم حساب بیسکلی چھ آج مے باسان درامت ساری گھرن مز نبر آج چھ درامت ساری مطلب فیملی ہیت بچہ ہیت چھ درامت یا چھ مطلب یم فیملی ویل چھ تم چھ آمت آج مطلب پز پہ ٹور بنونے تمہ اونمت پن کھین تہ ست جیسے کہ مطلب بت پن قشرن ہند تمہن اونمت سہ ست یا وازوان تم آمت ساری آج مطلب مے باسان گچ لٹ آج یتہ نفر درامت یت پارکن وارکن من تہذ میسیج کیا روز ناظرین خطر عید میسیج کیا روز ان شاء اللہ گھر گھن واریہ اصل امہ کھت تہ بیس گھس رش لگن بیس پان ون محبت روزن اس کشیر ہندن پان ون گھس نی روزن باگز وگز کنس تہ پان ون ان شاء اللہ گھس روزن محبت ان شاء اللہ گھس اس رب بی ساتھ دین تہ کیا چھ ناؤ مس ناؤ اعجاز احمد روزان سمبل بانڈی پورہ اران یہ کھلونا کم یہ پٹری پہ بہان شکر اللہ تعالیٰ کن ماہ رمضان تس ماہ رمضانس مز اصل کم اس تو بیس اللہ تعالیٰ سن شکر کران کہ ماہ مبارک رت درو اس خطر اصل تمہ پہ اس موسم تھوڑا تو موسم رود خراب تو شکر اللہ تعالیٰ کن تاف کورن ان دون ترین دہن تو اس شکر گزار اللہ تعالیٰ سن ات مز موسم رود ٹھیک تم تو اخ چیز تھی ون تو تھی بنڈپور پہ اس تھی بچن خطر کھلون ولون انمت آج تھی نبر پہ منگن کچھ تھی یہ انا لوکل اس نبر پہ منگن تو اس آئٹم کھانا پارچ پہ سہت ہکان انت اویلیبل یہ ہول سیل ولس اس تو بنڈپور پہ بس غریب گند خاندان ست وابستہ تو یہ تجارت یت کران تو تھوڑا موسم تہ گڑ خراب رات تہ رود موسم تھوڑا خراب آج موسم ٹھیک واریہ بچے آمت الگ الگ جائیو پہ آج یور اقبال پارکہ کھت ماحول کھت عید ہند یہ ماحول اصل یہ اصل ماحول یہ شانتی واریہ شانتی یتن تیت ماحول خراب کی یا باقی چیز یہ بالکل اصل پہ ماحول تہند شکر گزار کہ تھی یت اس نش تو ام خطر شکر گزار بچے تہ نش کھلون ولون نو سیل ویل کس لٹن شکر اللہ تعالیٰ کن شکر تمہ ذات کریمس کن یتن مزید کرو اس یتن کی بچن سیت کت وچھو تمن ہن کیا چھ ونن تم کت کن چھ عید مناوا تو کت پٹھ چھ آمت رام باغ اچھا رات اس رود ہا عید ہیک نہ اصل پٹھ منوت کی چکر سے ہیک نہ نیرت کی ہن تو کیا کیا کرو آز آز کر اس بارے کیا آز ہے اس چکر اس تے رات ہیک نہ اس آمت کی نو ون ناو چھ فاطمہ بچس آمس رام باغ پٹھ اچھا یہ ون تو تی عید کیا کیا کرو تو عید پٹھ اس کھو وارے مے ناؤ عمران بسان عل چھ باغ رات اس موسم خراب رات آو مزہ کی آز آو مزہ مے چھ جول واریہ بی گوس چکرس نشا شالمور نمشی یور السلام علیکم ورحمۃ اللہ وبرکاتہ بس ونان سارے مسلمان عید مبارک یم بچہ تم گھن زالن یہ بنگال ونگال کی فضول خرچہ کرن کی تم تہ بچہ یمن نہ ونکس کہین تہ اسہ پہ امہ کھت بہتر تمن بچن یا غریبن مدد کرن بنگال فضول خرچہ بدل نیوز 18 کشمیر سے گراؤنڈ زیرو رپورٹس من تہ خیر مقدم اور ناظرین آج کرو کت ڈیجیٹائزیشنس متعلق اور تہ پاو یت کہ اگر اس محکمہ مالچ کارکردگی وچھو گورنمنٹن کور اخ پروسیس سٹارٹ کہ ڈیجیٹائزیشن کرو شروع اور
حال ہی میں آسو تھی وچمت کہ یہ زن لینڈ پاس بکس گئی اجرا تک من رود محکمہ مالک اخ خاصا رول اور ات سلسلس من پٹوار تہ ٹریننگ دن کہ تم کت پہ کریں یہ ڈیجیٹائزیشن عمل آسان اور یہ زن عام انسان تمس کت پہ واتن سہولت سون مدا مقصد سارے ایون عام لکن ونکس ویل اویئر کہ یہ سون محکمہ مال سہ فرام مینول ٹو ڈیجیٹائزڈ فیزس من ان ٹرانزیشن فیز تو ات من یس بنیادی کام سہ کر سی اس بیسک اس گراؤنڈ لیول ورکرس پٹواری ایون فرام ڈیجیٹائزیشن آف جمع بندیز ٹو ڈیجیٹائزیشن آف کیڈسٹرل میپس سوری اس یہ کر سی پٹواری صبن بس پان تہ ایز پٹواری کام کر ڈپارٹمنٹس من تو آج اس نفر زور یہ ڈسٹرکس من ایز ماسٹر ٹرینرس کام کر گوڑ سری نگر اس دن ٹریننگ ڈپارٹمنٹ ایز ماسٹر ٹرینرس پہ فردر کر ٹریننگ پرووائڈ پنس فیلڈ اسٹافس اس ڈسٹرکس من سر اس ون تو یہ ڈیجیٹائزیشن پروسیس کور محکمہ مالن شروع ضلع کلگمس من اگر کت کرو اس مز کیا اپڈیشن کروا تھی تو ونکس کیا فیکٹس اینڈ فگرز شکریہ ظہور صاحب اگر کت کرو ڈیجیٹل انڈیا لینڈ ریکارڈس ماڈرنائزیشن پروگرام اس پور یو ٹی مز چلان سی سی ضلع کلگمس مز اگر کت کرو محکمہ مالچ ات ڈیجیٹل انڈیا لینڈ ریکارڈس ماڈرنائزیشن پروگرامس مز اگر ضلع کلگمچ کت کرو اس کر سٹارٹس مز زاس کنوہس مز ال پل ون پانچ لچھ ژوی ترہ ساس ڈاکومینٹ ریونیوک یت مز مسلی حقیت جمع بندی یا گرداوری یا فرد رفتار یا انتقال رجسٹر تم کر گو سکین سکین گو کشر پہ تم تھوش فوٹوگراف تلت تم ہسا تھی پرزرو کمپیوٹرس مز ام پتہ کیا کور ام پتہ جمع بندی سانے آس ہر ثور وہر اپڈیٹ آس کرنے تم مز نئی نئی چیز تارن اگر انتقال گومت کھانا مودمت پہ گھر تہذ وراثت باقی من منتقل یا بائی گو یا بدل کھانا انتقال قسم گو تم تر مز عمل درآمد کریں وقتن فوقتن گمت ام پہ تل اس بیاکھ پروسیس کر سٹارٹ سم جمع بندی تحریر کرنے جمع بندی نئی لیکھنے تر ونان رائٹنگ آف جمع بندی تحریر کرنے ضلع کلگمس مز کر دون ہتن تو ترستن گامن مز جمع بندی نئی تحریر لگ بھگ وہ وری برو ترہ وری برو ژتجی وری برو پہ آسن آمچ لیکھنے ضلع کلگمس مز کر سارے جمع بندی نئی سر تحریر ام پہ سکیننگ تمہ پہ تحریر کرنے تمہ پہ کور ڈیجیٹائز ڈیجیٹائزیشن مز اس ریکارڈ یہ کور ڈیجیٹائز پور ضلع کلگمس مز یت مز لگ بھگ زلشت اردہ ساس خسر نمبر ڈیجیٹائز کر یت مز لگ بھگ ثی تج لچھ کھیوٹ ام پہ کیا گوس یل ڈیجیٹائز مکلو کر ام پہ گئی اس ات قابل کہ اس کر لینڈ پاس بک لکن مز ڈسٹریبیوٹ تقسیم یت مز ضلع کلگمس مز اخ لچھ تو سدہ ساس لینڈ پاس بک جنریٹ کر یت مز اخ لچھ تروہ ساس لینڈ پاس بک آز تام لکن مز تقسیم کر چاہے الیکٹرانک موڈ تھرو یا فزیکلی دس تم کاپی ام پہ اس بیاکھ اخ پروسیس سہ تس میپ مساوی سکین کرنے تم آئی ساری سکین کرنے تم پہ تم کیڈسٹرل میپ تم ڈیجیٹائز کریں تو ضلع کلگمس مز گئی الحمد للہ تم تاری ڈیجیٹائز تم کیڈسٹرل میپ ام پہ جیو ریفرنسنگ یا باقی چیز تاکہ اس نش محکمہ مالک اس ریکارڈ یہ ہسا روز اخ گھر پرزرو یہ گھر محفوظ تو سی ڈیجیٹل انڈیا لینڈ ریکارڈس ماڈرنائزیشن پروگرامس مز باقی سٹیپ چاہے سروے سروے یا امچ انٹیگریشن اس رلاون پتہ رجسٹریشن ساکہ اس پروسیس یہ پروسیس گھر کمپلیٹ ات سی پروسیس اس گئی یہ گئی ضلع ڈپٹی کمشنر سنس نگرانی مز یت مز محکمہ مالک ہر ایک فردن دل جان سان کام کر تاکہ اس کرو یہ ریکارڈ سوری اپڈیٹ پرزرو تو بیس اس کلگامک عوام یمن اس ریکارڈ پرووائڈ کر بالکل صاف و شفاف طریقس ڈیجیٹائزیشن آف لینڈ ریکارڈس
یس تہ پتہ چھ سہ جموں کشمیر ونکن ڈجٹائزیشن اس ریکارڈ آف لائن ات ٹرانزیکشن فیزس مجھے ونکن یہ گو سوری ریکارڈ آن لائن اس پٹوتس نش اس ریکارڈ اویلیبل اس یہ گو سوری گڈنس اس کور یہ سکین گو یہ ڈجٹائز تمہ پتہ اس جمع بندی تحریر کر سانو پٹوت صاحبوں پتمو تریو وری پہ ڈجٹائزیشن پروگرامس پہ کم چلان تو ونکن اس فیز چلان یہ لاسٹ فیز اس جمع بندی تحریر کر پٹوت صاحبوں تم گئی ونکن سارے ڈجٹائز اس تہ پتہ لاسٹ ٹائم لاسٹ ایئرس من گک ڈسٹرک اس کلگوم کلگم کر ڈجٹائز کمپلیٹ ود ان تھری منتھس تو تم پتہ اس پروگرام ونکن اس چلان اس کیڈسٹرل میپ ات مجھ ٹپکل ات مجھ سافٹ ویئر آٹو کیڈ اس سان پٹور صاحبوں کن ٹریننگ ورائے محنت مشقت رات دہ محنت کر مگر ام مقصد خاطر کہ سرکار آج پروگرام یہ کرو ان شاء اللہ کامیاب تو عام پبلکس عام خلقن گھ سہادت واتن اور بالکل ناظرین تھی زون کہ کت پہ زن ازی پٹور سہ کت پہ آسانی بنان امس عام انسان سند خطر تاکہ اس زن تم سن ریکارڈ سہ کرو نہ صرف ڈجٹائز بلکہ تمس یم سات تہ پنن کاغذن ہن ضرورت آسہ سہ گژھہ سمپلی پورٹلس پیٹھ ایکسس کر پنن پاس ورڈ آسا یا کیا آسس نمبر سہ کر ایکسس تہ تت نیر آسانی سان تم سن سورے ریکارڈ اور وقتچ ضرورت تہ چھ یہ کہ ڈجٹائزیشن اور یم سات اس کت چھ کرن پٹوارن ہن یا پھر محکمہ مالچ تہند خاصا رول اور یہ رول مد نظر تھت کور سرکار اخ قدم تل یت مزن ڈجٹائزیشن پروسس شروع آو کرنا ظہور رضوی نیوز 18 کشمیر کلگوم تشا نیوز 18 کشمیر بس عابد حسین ناظرین انتظامیہ یہ کوشش کران دعوہ کران تم مزن سیاحتی مقام بناوان تاکہ زیادہ کھت زیادہ ٹورسٹس ان یور تم سی مل مقامی لوک تمن مل روزگار مے سن کی لوک دود پتھری آس پاس علاق تمو پہ آمت یہ مطالبہ یہ اگر یہ دود پتھری مجھے ٹورسٹ یہاں پن روزگار تک کما مگر کی نفر تم رکاوٹ بنان یہ مقصد مطلب یہ تس دود پتھری ڈیولپمنٹ اتھارٹی سو کھان اقدام تلان کہین اگر ٹورسٹ تور تھی تتین کم کرن تو تاکہ یہ زینہ پن روزگار مزید یسن نش زان کیا مے نش تھی گو پن ناؤ غلام حسن مقصد کیا تی آو یور یوت دور پروٹسٹ کر مقصد کیا میسج جناب سون ارزالس گاڑی ریارس گاڑی مج پتری گاڑی بسان اوڑ دپان اس تیتو اس تین ہو کی روزگار اس تتر پیمت اس تن کھان بلائے تیت یت پاٹ ہم بن تم پریزڈنٹ کنس نش تم کھان ووٹنگ گم تم بنے پریزڈنٹ پریزڈنٹ بنے تم ہنگ منگے یہ دہس گڑ ول زینا تم چھ شام چھینا تم وسا تی گڑ ول سڑی ریار گڑ ول سڑی ہر جائے ہند گڑ ول دن ٹوٹل اچھن پس وٹس دن بالکل کم کرن اچھ دن اند ہیت کم کرن اچھ کھان روزی ام ور ونس مزوریا نش کان چیزا وندس شن میٹر جورا تل بہت وہ دپان زینہ کی روزگار روپی دہ روپی پانچ روپی پنچہ زینہ اچھا دن زین کی گنڈا گردی کر سو زمانہ تم سن پوشن کم خود گمبے دت خود گنڈ ظالم تہد ظلم پریت کنس گامس ان ٹھن ات یہ بس وٹس امیر ڈی سی صوبس یسان کریں دت انصاف کرو روزگار ایس پی صوبس کرو روزگار اس بڑ بڑ ام مودی جی سوز یہ ٹورسٹ یور مودی جی کران یہ اپیل اس ترا تو ام ظلم تل یل امو کھڑپچو نش چیرمین نش سمتاز یل ناظرین یمن مجھے بچہ تم تم پرمت لکھمت یہاں تتہ پن روزگار کما حالانکہ ٹورسٹ تمن مین گیٹس پہ رکاوان اگر ٹورسٹ ہیر کھسا تتین گر چلان تتین ہیکن ٹورسٹ گرس پہ کھست زینہ پن آن ثور تو بیس کی نفر مے سن پن ناؤ مے ناؤ شبیر احمد لون سر شبیر صوب تھی کیا کام کر پڑھائی کچھ کر سر گریجویشن کرم بہ بیکار کیاز کہ ان ایمپلائڈ یوتھ حضرت وسہ کیسن ورین پہ ٹورسٹ ڈیولپمنٹ دود پتھری گمت اتھارٹی اتین بنمت سر
اتہ یمو 2 کلومیٹر بون یتن دود پتھری بون یمو 2 کلومیٹر اڈا بنومت یمو گنڈو پانچو دہو حضرت یم اتنی گاڑی رکاواں یم ڈرائیورن دیوان کمیشن کمیشن دیوان امی آئی کہ آپ بولو ٹورسٹ سے ہم ہماری گاڑی الاؤڈ اوپر نہیں ہے سر ہماری گاڑی اوپر الاؤڈ نہیں ہے سر تو یم ڈرائیور ونان ٹورسٹس سی گاڑی نسا ہس گھر ہیر کہین اس بسن وڈر کچھور ہیت ہلکے کچھواری ہلکے درگر یم حضرت الگ اخ یونٹ اخ یم داریا نزدیک مگر کہ تمو تن حق جبدومت زبری تم اس دن تتن کام کرنا کہین تھی کمی آئی چھو تت یسان کام کرن حضرت یت کہین تم پکان گر ہیت پکان تم پکان گاڑی ہیت اس کرہو گرین پٹھ موزور دو اس پکناون ٹورسٹ اس ہاو ہا تمس کس پوائنٹ کپر چھ کیا چھ دود پتھر کیازِ چھ بنیمٕژ کِتھ کٔنۍ چھِ وجہ کیاہ چھُ حضرت اسہِ سون عرض چھُ یِہوے کہِ أسۍ اسہِ دِتو انصاف گورمینٹن حظ چھِ اسہِ عنایت کٔرمٕژ اسہِ ٹوٗرِسٹ دیُتمُت دۄد پتھرِ أسۍ حظ چھِ واریاہ بے روزگار بیٚیہِ حظ چھُ ایس ٹی ایریا یہِ سٲنۍ جوان حظ چھِ پٔرِتھ لیکھِتھ بے روزگار وۄنۍ حظ چھِنہٕ یژھان دۄد پتھرِ تجارت کرُن اورٕ حظ چھِ نیبرِم سیاح یِوان ٹوٗرِسٹ یِوان تِہنٛدِ سۭتۍ چھُ اسہِ روزگار بنان أسۍ چھِ تِمن یژھان تِمن سۭتۍ شان بہ شان پکُن رۄپیہِ دہ زینٕنۍ مگر اتھ منٛز حظ چھُ مسلہٕ اکھ نوٚم چھِ ٹاپ ژور اکھ ٹاپ چھُ ٲرزال دوٚیِم ٹاپ چھُ رٲیار ترٛیِم ٹاپ چھُ مُجہِ پتھر ژوٗرِم ٹاپ چھُ بسن وُڈر ییٚلہِ ٹوٗرِزٕم گٲڑۍ اورٕ یِوان چھِ سیاح ہیٚتھ گۄڈنٮ۪تھٕے چھِ نِوان ٲرزالٕے گٲڑۍ دوٚیِم گٲڑۍ چھِ نِوان رٲیار ترٛیِم گٲڑۍ چھِ نِوان رٲیار مُجہِ پتھر روٗد بسن وُڈر بسن وُڈرس چھِنہٕ گٲڑۍ سوٲرۍ دِوان گاڑِ ہِنٛز سوٲرۍ دِوان برنہٕ بسن وُڈرٕکۍ گُرۍ وٲلۍ چھِ یِوان بِلکُل سٔڑی نوٚمُت چھِ تِم سیدان پتہٕ تِمو دۄیو ترٛیو گامو چھُ قبضہٕ کوٚرمُت یہِ چھُ واریاہ نزدیٖک یہِ چھُ مُجہِ پتھرِ کھۄتہٕ تہِ بسن وُڈر دۄد پتھرِ نزدیٖک ٲر زال کھۄتہٕ تہِ واریاہ نزدیٖک تہٕ اَسہِ چھِ کران بے دخل حالانکہِ أسۍ چھِ بیٖٹ تہِ یُس یہِ جنٛگلات بیٖٹ چھُ یہِ چھُ بِلکُل أسۍ دۄد پتھرِ سۭتۍ تہٕ اَسہِ نہ حظ چھُنہٕ فِکرِ تران وۄنۍ چھِ أسۍ گژھان اِنتِظامیہ ژھانٛڈنہِ اَسہِ تہِ حظ گٔژھ یہِ گاڑِ سوٲرۍ بَنٕنۍ یۄس یہِ گٲڑۍ اورٕ یی أمِچ سوٲرۍ گٔژھ بسن وُڈرس تہِ بَنٕنۍ تِم چھِ دَپان تُہۍ أنِو اَتھ رِلیٖز کُنہِ جایہِ پٔرمِشن أنِو مگر ایڈمِنِسٹریشن اہن حظ آ تِمن نہ حظ چھِنہٕ یِم حظ ہُم ترٛےٚ یِم گاڑِ ترٛےٚ نِوان چھِنہٕ تِمن چھِنہٕ پٔرمِشن کُنہِ جایہِ نہ حظ چھِ سی او صٲبن دِژمٕژ نہ حظ چھِ ڈایریکٹر صٲبن دِژمٕژ نہ حظ چھِ ڈی سی صٲبن دِژمٕژ اگر حظ تِمن چھِنہٕ پٔرمِشن ضوٚرَتھ تہٕ اَسہِ کَتھ ضوٚرَتھ وۄنۍ اگر حظ پٔرمِشنٕے چھِ اَتھ گورمینٹ شیڈوٗل تیٚلہِ دِیِن نہٕ اَسہِ تہِ پٔرمِشن تہِ تِمن تہِ دِیِن پٔرمِشن أسۍ چھِنہٕ وَنان تِم مہ پٔکِن تِم چھِ سٲنۍ بٲے تِم پٔکِن اَسہِ سۭتۍ شان بہ شان سٲنۍ بَچہٕ بے روزگار یِم چھِ نوٚم تہِ زینان رۄپیہِ دہ نوٚم تہِ کران ہیلٕتھ ٹوٗرِزمَس یِم ٲسۍ لوٗکھ آمٕتۍ یور یِم یَژھان چھِ کٲم کَرٕنۍ دۄد پتھرِ منٛز یِہُنٛد مقصد چھُ یی یِم تہِ چھِ یَژھان پَنُن روزگار تَتہِ کَماوُن مگر یِمن چھِ کیٚنٛہہ نَفر تَتہِ رُکاوان یِم نہٕ یِمن کٲم چھِ دِوان کَرنہٕ کِہیٖنۍ اگر أسۍ ٹوٗرِسٹ چھِ یِوان تور تِمن چھِ یِہٕنٛز تِہنٛز گاڑِ چھِ یِوان رُکاونہٕ زبردستی یِوان تِم پَنٕنٮ۪ن گُرٮ۪ن پٮ۪ٹھ کھالنہٕ یِمن تام چھِنہٕ واتان وٲرۍ کِہیٖنۍ یِم چھِ اِنتِظامیہَس أپیٖل کران اَتھ کُن دیٖتو مُداخلت اگر أسۍ ٹوٗرِسٹ چھِ یِوان تور یِمن تہِ گژھِ ہا موقعہٕ مِلُن تِمن خدمت کرُن تاکہِ یِم تہِ زینہٕ ہن پَنُن روزگار اَسہِ چھِ اُمید سون یہِ پروگرام وٕچھنہٕ پَتہٕ اِنتِظامیہ خاص کر دوٗد پتھری ڈیولپمنٹ اتھارٹی یی حرکتس منٛز یِم یِہِنٛدۍ مُطالبہٕ چھِ تِم گژھن پوٗرٕ نیوز 18 جموں کشمیر ہماچل لداخس گراؤنڈ زیرو رپورٹس منٛز تہنٛد استقبال ارشاد ملک اسہِ سۭتۍ چھِ وٕنکیٚس موشوار پٮ۪ٹھ یعنی ضلعہٕ شُپینُک گام موشوار سیٖنیر بی جے پی لیٖڈر جاوید قادری پرباری اننت ناگ تہٕ آز اوس یِمو پروگرام تھوٚمُت عید مِلن تتھ عید مِلن ہِنٛدِس موقعس پٮ۪ٹھ حظ آمٕتۍ چیٖدٕ چیٖدٕ کارکُن باجہِ پٔکۍ یِم زن سیٖنس منٛز جاوید قادرین پننٮ۪ن یِمن چیٖدٕ چیٖدٕ کارکُنن پنٛنِس سپیٖچَس دوران ووٚن کہِ شاید یِنہٕ وٲلۍ پنچایتی اِلیکشن چھِ یا مُنسِپیلٹی اِلیکشن چھِ اَسہِ پَزِ پَنٕنۍ پارٹی مضبوٗط کَرٕنۍ تَمہِ خٲطرٕ چھُ اَسہِ تقدو کَرُن تاکہِ زیادٕ کھۄتہٕ زیادٕ بَناوو أسۍ باجپوٗر زَن یُس بوٚڑ چھُ یہِ بَرو أسۍ تاکہِ اَسہِ یی برونٛہہ کُن فٲیدٕ یعنی کہِ پٔتمٮ۪ن دَہَن یا بَہَن ؤرۍیَن یۄس اَسہِ محنت کٔر باجپا خٲطرٕ سۄ محنت گٔژھ بوٚٹھ کھَسٕنۍ سۄ محنت گٔژھ لَبہِ کھَسٕنۍ تَمہِ مُطابِق آیہِ کارکُنَن ہدایت دِنہٕ تہٕ تُہۍ کِتھ پٲٹھۍ کٔرِو پنٛنٮ۪ن پنٛنٮ۪ن گامَن منٛز یعنی کہِ اگر زَن اَمہِ برونٛہہ سَرپَنٛچ 10, 20, 30 بَنے بی جے پی ییٚمہِ یور گژھن کَم سے کَم سَرپَنٛچ 5, 7 یعنی کہِ زیادٕ تعداد گوٚژھ آسُن باجپوٗک تیٚلے چھُ سون دستار
بلند تو یہ کھین زی عزت شہری کی پارٹی سے جڑے لکھ تمہ کورو استدا تمہن وون یمو کہ پارٹی خاطر کرو سا زمینی لیولہ پہ گراؤنڈ زیروس پہ کرو سا محنت تاکہ بھاجپا پکنان برہ برہ استقبال جاوید صاحب تہ تھی ون تو میں آج اس عید ملن ناؤ دیتو تک مجلس مگر تمہیں باوجود کور تقریر پن کارکن کہ پنچایت الیکشن ہو سکتا یہ ول تمہیں خاطر کیا تیاری بنیادی اس آز بنیادی اس مسلہ حض اس عید ملن اخ پروگرام اخ تھوت یت من پریت کن بوتک اخ پریزیڈنٹ اس آز اس جلسہ کی آج اس پریت کن بوت پہ بوتک پریزیڈنٹ امت بیس اس پارٹی عہدار جنرل سیکرٹری اس شاہ نواز صاحب اس وائس پریزیڈنٹ اس مظفر صاحب منظور صاحب اس وائس پریزیڈنٹ اختر صاحب اس سرور صاحب اس یونس صاحب اس غلام احمد بٹ صاحب اس جہانگیر صاحب اس پارٹی ہند اعجاز صاحب اس پارٹی ہند عہدیداران تہ یت من اس عید ملن اخ پروگرام امہ چیز موجود تھوت کہ اس پارٹی ہند عہدیدار مے شک باسان یت ما گھس پنچایت الیکشن ات عید ملنس من کور اس ون اخ چیز کہ پریت کن بوتھ پہ اس پریت کن پریزیڈنٹ آمت بیس سیکٹر انچارج شیتر آمت آج اس کھان جلسہ حض مگر یہ کور امہ چیز موجود آج کہ اس دو پنچایت الیکشن ین ول تو موجود پہ مت سپیچس من پنس یہ ون کہ پنچایت الیکشن مجھے کرو سا پارٹسپیٹ ساری بیس کرو سا ازک پہ تک محنت جاوید صاحب کھین کال برو تھوڑا بہت انتشار پارٹی یعنی کہ اگر وچو اس ہمن خلاف تو بیان بازی کرو ونو کہ اس گھو اس خلاف کورٹس من کرو ایکشن کورٹ اہم خطر سو کت حدس تین صحیح تو کیا روز تمہیں اہمیت دیکھیے بھائی صاحب ہر گھر میں لڑائی ہوتی ہے لڑائی ہر گھر میں ہوتی ہے انسان چھ روشن روشن تو کمس اس پن آس روشن تو تمس اس مول آس پنہ پارٹی من تھوڑا بہت روشے مین عہدیداران تہ روشے تر مز پہ کورٹک مسلہ امس اکس کورٹ آس گھن جاوید قادری اس کے لیے روکنے والا نہیں ہے اس کو زارپار کرن وول یمس تہ اکس کورٹس مز آس گھن وہ جا سکتا ہے جاوید قادری کے پاس جواب تب بھی ہے اور آج بھی ہے اس میں مجھے کوئی پرابلم نہیں آج برو دہ وری بہ وری جاوید قادری اس تقدہ اس کر بی جے پی خطر کیا سو رفتار سے ون برقرار ان شاء اللہ الرحمٰن مجھے پنہ پارٹی پہ پور یقین پور بھروس کہ سن پارٹی واحد اخ سو پارٹی اس ایماندار تو دانسدار پارٹی پور انڈیا مز ونکس پور ملکس مجھے ساری کھت بڑ پارٹی تو ان شاء اللہ الرحمٰن جاوید قادری سی سو ایمانداری ورتان یت مز تان کم مس تو کم ون بوزس ساری کھت اصل کت آن شپین یت شپینس مجھ سن لکھ تہ بوز ون بہت تقریر مز تہائی کت ون جاوید قادری چھ کان سہ کی جاوید قادری تہند بوٹ ست سہ کی جاوید قادری تم لک سم حقیقت مز جاوید قادری پریت کن جائیں سجاگر بس چانہ مادم تہ پن نمن لکن ہند شکر ادا کر کی مے بڑ محنتی ورکر سم تہ یت وچک نم نفر یہ خالی نفر کی بوتھ پریزیڈنٹ امس اکس اکس نفر ہتھ ہتھ نفر ڈوڈ ڈوڈ ہتھ نفر پٹ کن بیکس مگر اس آج عید ملن پروگرام ات عید ملن پروگرامس مز وون اس یہ چیز کہ نسا پارٹی ہند پروگرام تو آسان ضروری کی عید ملن تہ کور تیل یل پارٹی اس پت کن او موجود وون امس پنچایت الیکشن ین وول ات مز کرو اس کرو تر سات نیشنل لیول ہن کرو اس کرو پن ضلع لیول ہن کر مختلف پارٹی یہ چاہے سا اپنی پارٹی پی ڈی پی یا نیشنل کانفرنس تم دپان کہ بی جے پی ہسا جان بوجھ کر پنچایت الیکشن کرنے خاطر تیار کی یا اسمبلی الیکشن کرنے خاطر تیار تازہ ہسا گھن پنچایت الیکشن مجھے ایکسپوز یعنی کہ ہم پٹنگ ٹوٹلی کھین مطلب ہسا گھن ایکسپوز تمہ تھی کت مانا وچ حض ساری کھت اصل کت یہ چیز کہ اخت تم حقیقت ون تم دن پنچایت الیکشن گھس نیت گھن یہ گو سی راج روزن تو وچو پنچایت الیکشن گو پی ڈی سی الیکشن گو ڈی ڈی سی الیکشن گو یہ کم سرکار کور ونس تین یہ کور ونس تین خالی بھارتیہ جنتا پارٹی کی زمینس پہ وز یہ بھارتیہ جنتا پارٹی آج برو اٹھ وری یا دہ وری اس اقائد رٹس آن اس پول خطر گھن ایم ایل اے صاحب پتہ اس دپان دپان ہے تھی کیا ہمیں آج زو یا ٹور نفر تھی اُن سورے محلہ پہ دمو تمس پول مے باسان آج کس پہ پول خطر کن گھن آج پریت کن پنچایت اوڈے گوڈنیت سرپنچ ست لچ اٹھ لچ روپیے پاور خطر پڑ گو آج اس ایم ایل اے نش نیران سو کام آج اس نیران سرپنچ صاحب نش تہ پہ یم سات بی ڈی سی یس نش گھو ڈی ڈی سی یس نش گھو یہ واحد سو پارٹی ہمو پنچایت تن پاور دیت اور یہ تھو لیکھت نوٹ کرت اس نو الیکشن آس امہ کھت زیادہ پاور آس پنچایت کت کرنے خطر سٹا شکریہ یہ ون کہ زمین لیولہ پہ بھاجپا لگاتار کام کر اگر پی ڈی پی یا نیشنل کانفرنس برو جماعت آس تو تہندس وقت مز
اس لک ہتس پہ ٹرانسفار یا اخ پول منگنے خطر پہ زرپار کرنے گھن مگر اگر اس کہ بھاجپا جن قدم تل چاہے تمہوں بی ڈی سی بنو ڈی ڈی سی یا پنچ یا سرپنچ بنو ونکس عام انسان اس منسٹرس تم اس ہان وات سہ سرپنچ یا پنچس نش سم ہان کر سہ فائدہ بھاجپا ارشاد ملک نیوز 18 نیٹ ورک شکریہ